پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٗر پٲٹھۍ۔ یِتھ پٲٹھۍ تۄہہِ پَے چھِ زِ مےٚ کٔر اکھ نٔو سیٖریٖز اکھ پننہِ چینلہِ پٮ۪ٹھ شروٗع، تہٕ یہِ سیٖریٖز چھِ کٔشیٖرِ ہٕنٛز تواریٖخ مُتعلق۔ راتھ یُس زن گۄڈٕنیُک ویٖڈیو مےٚ تۄہہِ سۭتۍ شیئر کوٚر، سُہ اوس دراصل کٔشیٖرِ ہٕنٛدِس آگرس مُتعلق، یعنی کٔشیٖرِ ہُنٛد اوریجن چھُ کیٛاہ۔ یِمن سُہ وٕچھنَے چھِ، تِم ہٮ۪کن سُہ وٕچھِتھ باضٲبطہٕ پٲٹھۍ زِ کٔشیٖرِ ہُنٛد آگُر کیٛاہ چھُ تہٕ کٔشیٖر کِتھ پٲٹھۍ آیہِ بارسس۔ تہٕ أزکِس یتھ ویٖڈیوس منٛز کرو أسۍ بیٚیِس أکِس موضوٗعس پٮ۪ٹھ کتھ، یُس زن کٔشیٖرِ ہٕنٛز تواریٖخ سۭتۍ مُنسلک چھِ۔ تہٕ یہِ موضوٗع چھِ کٔشیٖرِ منٛز کِتھ پٲٹھۍ پیٚیہِ اسلامٕچ بُنیاد، کٔشیٖرِ منٛز اسلام مذہب۔ یہِ آسہِ سون أزیُک موضوٗع۔ ناظرین محترم، تۄہہِ چھِ پَے زِ مےٚ ووٚن گۄڈٕنیتھ تۄہہِ زِ کٔشیٖرِ ہُنٛد یُس ساروی کھۄتہٕ پرٛون مذہب چھُ، یُس زن کٔشیٖرِ منٛز ساروی کھۄتہٕ برٛونٛہہ پالنہٕ تہٕ ماننہٕ اوس یِوان، سُہ کیٛاہ اوس؟ سُہ اوس ناگ مت۔ بالکل، کٲشِرۍ ٲسۍ ناگن ہٕنٛز پوٗزا کران۔ کٲشِرۍ یِم زن سٲنۍ چشمہٕ چھِ، سپرنگ چھِ، ناگ چھِ یا سرف ؤنۍ تو، تِمن ہٕنٛز پوٗزا ٲس یِوان کٔشیٖرِ منٛز تَمہِ وقتہٕ کرنہٕ، ییٚلہِ أسۍ وٕچھان چھِ ییٚلہِ زن کٔشیٖر بارسس آیہِ، یعنی آز برٛونٛہہ 5500 ؤری کھۄتہٕ زیادٕ برٛونٛہہ، ییٚمہِ ساتہٕ أسۍ کتھ کران چھِ۔ تہٕ اَمہِ پتہٕ ییٚلہِ أسۍ وٕچھان چھِ زِ کٔشیٖرِ ہٕنٛز ییٚمہِ ساتہٕ أسۍ کتھ چھِ کران، أسۍ چھِ وٕچھان کٔشیٖرِ منٛز آیہِ وقتاً وقتاً مُختٔلِف مذہب آیہِ یور، یتھ منٛز ہندو مذہب تہِ چھِ، یتھ منٛز بُدھ مذہب تہِ چھِ۔ تہٕ مگر أزیُک یُس زن موضوٗع چھُ، چوٗنٛکہِ سُہ چھُ اسلامس مُتعلق، لہذا کرٕ بہٕ ژھۄٹٮ۪ن لفظن منٛز أتھۍ پٮ۪ٹھ کتھ زِ اسلام مذہب کِتھ پٲٹھۍ آو کٔشیٖرِ منٛز۔ تۄہہِ گژھِ پَے آسٕنۍ زِ کٔشیٖرِ ہُنٛد یُس زن اکھ رازٕ اوس، ہیوٚنٛد رازٕ، ییٚمِس ناو اوس سہدیو۔ سہدیو ییٚمہِ ساتہٕ کٔشیٖرِ ہُنٛد بادشاہ اوس، تٔمۍ سٕنٛدسٕے وقتس منٛز چھُ یور حضرت بُلبُل شاہ رحمتہ اللہ علیہ یِوان۔ تہٕ تٲریٖخ چھِ آسان 725 ہجری۔ 725 ہجری منٛز چھِ بُلبُل شاہ صٲب رحمتہ اللہ علیہ یور یِوان۔ مگر ییٚتٮ۪تھ چھِ مےٚ کتھ وَنٕنۍ یہِ زِ بُلبُل شاہ صٲبنہِ دٔسۍ چھُ اسلام پٮ۪وان کٔشیٖرِ منٛز، یعنی کٔشیٖرِ ہُنٛد بٲنی کار اگر اسلامُک چھُ، سُہ چھُ کُس؟ سُہ چھُ بُلبُل شاہ رحمتہ اللہ علیہ۔ مگر گۄڈٕ وَنہٕ بہٕ تھوڑا ہسٹوریکل بیک گراوُنٛڈ تۄہہِ، تۄہہِ سمجھاوو بہٕ زِ تواریٖخُک پوٚت منظر کیٛاہ چھُ۔ سُہ چھُ یِتھ پٲٹھۍ زِ ییٚمہِ ساتہٕ سہدیو کٔشیٖرِ ہُنٛد بادشاہ اوس، تٔتھۍ وقتس منٛز چھُ یور اکھ منگول ڈاکوٗ اکھ یِوان۔ یُس یہِ منگول ڈاکوٗ چھُ آسان، أمِس چھُ آسان ناو ذوالقدر خان، تہٕ أمِس چھِ عرفِ عامس منٛز زُلچوٗ تہِ وَنان یا زُلوچن تہِ وَنان۔ یُس یہِ ذوالقدر خان چھُ آسان، یہِ چھُ بڑٕ خطرناک ڈاکوٗ آسان، چوٗنٛکہِ منگول ڈاکوٗ یِم زن ٲسۍ، یِم یتھ جایہِ گژھان ٲسۍ، یِم ٲسۍ نہٕ تتہِ تھاوان کِہیٖنۍ۔ یِم ٲسۍ شُرٮ۪ن، بُڑن، زنانن، یہاں تک کہ جوانن تام ٲسۍ یِم مُسلہٕ والان تہٕ بیٚیہِ ماران۔ تہٕ دپان، ییٚمہِ ساتہٕ ذوالقدر خان کٔشیٖرِ آو، تٔمۍ کوٚر ییٚتہِ سٮ۪ٹھاہ ظُلم، تٔمۍ نیوٗ ییٚتیُک مال سورُے لوٗٹہٕ، تہٕ بیٚیہِ یِم زن لوٗکھ ٲسۍ، تِم مٲرِن واریاہ تعدادس منٛز۔ ونن والٮ۪ن ہُنٛد ونُن چھُ زِ قریباً 1 لچھ پیٚٹھی لوٗکھ ہسا مٲرۍ تٔمۍ تتھ وقتس منٛز ییٚتہِ۔ وۄنۍ اگر کانٛہہ بچیو، سُہ بیوٗٹھ گۄپھن تہٕ غارن منٛز، جنگلن منٛز ژوٗرِ تہٕ بچووُن پان۔ ییٚمہِ ساتہٕ ذوالقدر خانن یہِ سٮ۪ٹھاہ ظُلم کوٚر ییٚتہِ، اَمہِ پتہٕ ونان، یہِ بیوٗٹھ ییٚتہِ واریاہس کالس، کٔرِن ییٚتہِ عٲشا وٲشا، چوٗنٛکہِ أمِس اوس نہٕ شوق حکوٗمت کرنُک ییٚتہِ کینٛہہ، بلکہِ اوس یہِ یژھان یہِ لوٗٹُن۔ تہٕ یُس زن بادشاہ سہدیو اوس، سُہ ژوٚل۔ سُہ ژوٚل پانہٕ کشتوار تہٕ بیوٗٹھ تتی ژوٗرِ زُو لرزِ، تِکیازِ أمِس اوس پَے زِ یہِ ترٛایہِ نہٕ مےٚ یہِ منگول ڈاکوٗ کینٛہہ، تٔمۍ بچوو پان تہٕ ژوٚل کشتوار۔ تہٕ ونن والٮ۪ن ہُنٛد ونُن چھُ، ہسٹورین چھِ ونان، تواریٖخ دان چھِ ییٚمہِ آیہِ لیکھان، دپان، یُس ہسا یہِ منگول ڈاکوٗ اوس، یہِ ہسا روٗد کٔشیٖرِ منٛز قریب 8 رٮ۪تن۔ تہٕ 8 رٮ۪تۍ ہسا کٔر أمۍ کٲم، یہِ لوٗٹہٕ مال تہٕ بیٚیہِ یِم زن قٲد ٲسۍ، یِم ہٮ۪تھ ہسا درٛاو یہِ کپٲرۍ؟ یہِ ہسا درٛاو دِوسٕرِ بالہٕ کِنۍ۔ کۄلگٲمِس منٛز چھِ اکھ بال اکھ، یتھ زن دِوسٕرِ بال ونان چھِ، تتھ چھِ بیٛاکھ ناو تہِ کونسر بال، یُس زن قریب سطح سمندر پٮ۪ٹھ 1500 فُٹہٕ تھوٚد چھِ۔ اپٲری ٲسۍ یِم پتہٕ گژھان، پتہٕ ٲسۍ گلگت کِنۍ تِبت وِبت یا چاینا تام واتان۔ تہٕ دپان، ییٚمہِ ساتہٕ سا یہِ اتھ کۄلگٲمۍ بالس پٮ۪ٹھ کھسان چھِ، اللہ تعالیٰ سُنٛد کرُن کیٛاہ چھُ آسان، أمِس پٮ۪ٹھ چھُ گژھان عذاب نٲزِل، اتہِ چھُ شیٖنہٕ طوٗفان یِوان، زبردست شیٖنہٕ طوٗفان، تہٕ یہِ چھُ گژھان شیٖنہٕ بٔزۍ یہِ فوج، لُٹہٕ مال وُٹہٕ مال ہٮ۪تھ تہٕ مران چھُ أتی۔ اَمہِ پتہٕ وَنان صٲحبِ وۄستاد، دَپان، ییٚمہِ ساتہٕ سا یہِ موٗد تہٕ کٔشیٖرِ اوس نہٕ وۄنۍ بادشاہ تہِ کِہیٖنۍ، تہٕ أتھۍ دورَس منٛز چھِ گژھان کٲم، اَتِکۍ لوٗکھ یِم زَن چھِ آسان، تِم چھِ سٮ۪ٹھاہ پریشان آسان، بادشاہ چھُکھ نہٕ آسان کِہیٖنۍ، تہٕ خستہٕ حالت چھکھ آسان، زبردست ظُلم چھُ آسان یِمَن پٮ۪ٹھ گوٚمُت کہِ یِمَن چھُنہٕ کانٛہہ گُزارٕ آسان کِہیٖنۍ۔ تہٕ أتھۍ دورَس منٛز چھِ گژھان اَکھ رحمت اَکھ نٲزِل کٔشیٖرِ پٮ۪ٹھ۔ کیٛاہ؟ دَپان، تِبتہٕ پٮ۪ٹھ۔ کینٛہہ ہُنٛد وَنُن چھُ، یہِ ہسا آو لداخ پٮ۪ٹھ، مگر اَصٕل کَتھ چھِ یہِ زِ یہِ آو تِبتہٕ پٮ۪ٹھ۔ تہٕ یُس یہِ بۄٹُن اوس، یعنی یُس یہِ تِبتُک نفر اوس، أمِس اوس ناو رنچن شاہ۔ یہِ اوس أکِس بادشاہ سُنٛد نیٚچوٗ، یہِ اوس اکھ پرنس اکھ، اکھ شہزادٕ اکھ۔ دپان، أمۍ ییٚلہِ کٔشیٖرِ مُتعلِق بوٗز، دپان، یہِ آو یور۔ کینٛہہ ہُنٛد وَنُن چھُ، ییٚمہِ ساتہٕ سا یہِ کٔشیٖرِ آو، وَتہِ سا لوٚڑ أمۍ أکِس بادشاہ سۭتۍ تہِ، مگر اَتھ چھِنہٕ کانٛہہ مُصدق، کانٛہہ تصدیٖق کران کینٛہہ، بلکہِ چھِ کَتھ یہِ، ییٚمہِ ساتہٕ یہِ یور یِوان چھِ کٔشیٖرِ منٛز، ییٚتہِ چھِ آسان زبردست حالات خراب، تہٕ یِمن حالتن کاپہِ رٹنہٕ باپتھ تہٕ بیٚیہِ پننہِ سیٲسی بوزٕ شوزٕ کِنۍ چھِ گژھان کامیاب کٔشیٖرِ پٮ۪ٹھ حکوٗمت کرنس منٛز۔ تہٕ یُس یہِ شخص چھُ آسان، ییٚمِس ناو چھُ آسان رنچن شاہ، یُس یہِ رنجن شاہ چھُ دپان، ییٚلہِ کٔشیٖرِ منٛز واتان چھُ، یہِ چھُ ییٚتہِ تخت سنبھالان۔ تہٕ اَمہِ پتہٕ چھِ بٔڑ کتھ یہِ، یُس یہِ رنجن شاہ چھُ، دراصل چھُ پانہٕ آسان یہِ بُدھ مذہبُک، یعنی یہِ چھُ بُدھزم پالان آسان۔ تہٕ مگر أمۍ سُنٛد من چھُنہٕ مطمئن آسان کِہیٖنۍ اَتھ مذہبس سۭتۍ۔ لہذا کٔرِتھ چھِ یِم تہِ مُختٔلِف مذہبن ہٕنٛدۍ یِم زَن عٲلِم چھِ آسان، تِمن بُلاوان، اَمہِ پتہٕ تِمن وَنان زِ تُہۍ ؤنۍتو پننٮ۪ن مذہبن ہٕنٛز دٔلیٖلہٕ، تاکہِ بہٕ بوزٕ زِ تُہُنٛد مذہب کیٛاہ چھُ، یُس مذہب مےٚ بہتر باسہِ، بہٕ کرٕ سُے مذہب اختیار۔ مگر اللہ تعالیٰ سٕنٛز چھِ آسان کرامت یہِ، دَپان ییٚمہِ ساتہٕ سا یہِ سارنٕے ہُنٛد بوزان چھِ، اَتھ منٛز چھِ جین آسان، اَتھ منٛز چھِ باضٲبطہٕ بُدھ آسان، اَتھ منٛز چھِ ہیٚنٛدۍ آسان، اَتھ منٛز چھِ کرسچن آسان، اَتھ منٛز چھِ مُسلمان مذہبن ہٕنٛدۍ عٲلِم آسان۔ یہِ چھِ سارنٕے ہٕنٛز دٔلیٖل بوزان، مگر أمۍ سُنٛد من چھُنہٕ مطمئن گژھان کینٛہہ۔ بہرحال چھِ وَنَن والٮ۪ن ہُنٛد وَنُن، یہِ ہسا چھِ خواب وٕچھان تہٕ خوابَس منٛز چھِ أمِس اَکھ شخص اَکھ یِوان، مُلاقات سپدان۔ سُہ چھُ أمِس وَنان، دَپان چھُ، "ژٕ وۄتھ سا صُبحٲے نِندرِ۔ ییٚلہِ ہسا ژٕ صُبحٲے نِندرِ وۄتھکھ، یُس شخص ژٕ گۄڈٕنیتھ وٕچھان، یہِ تٔمِس مذہب آسہِ، ژٕ کر سا سُے مذہب اختیار۔" دَپان، ییٚلہِ یہِ صُبحن پننہِ اَتھ محل خانہٕ پٮ۪ٹھ نِندرِ وۄتھان چھُ، یہِ چھُ پننہِ بالکونی منٛز نیران، اَتہِ پٮ۪ٹھ دوٗر ییٚلہِ یہِ نظر چھُ ترٛاوان، یہِ چھُ دوٗرِ أکِس شخصس وٕچھان وۄتھا بیٹھی کران، یعنی نماز پران۔ چوٗنٛکہِ أمۍ سٕنٛدِ محل خانہٕ پٮ۪ٹھ دوٗرِ سیوٚدُے اوس أکِس لۄکچہِ جھوپڑی منٛز اکھ شخص اکھ روزان۔ یہِ اوس کُس؟ یہِ اوس یُس 725 ہجری منٛز یور آمُت اوس حضرت بلبل شاہ رحمتہ اللہ علیہ سہدیو سٕنٛدِس دورس منٛز۔ تہٕ یُس حضرت بلبل شاہ رحمتہ اللہ علیہ اوس، دپان ییٚلہِ ہسا أمۍ یہِ وُچھ یہِ نماز پران، أمۍ ہسا بُلانو یہِ، اَنُن پننِس محل خانس منٛز۔ اَمہِ پتہٕ ووٚنُن أمِس، "ژےٚ کیٛاہ مذہب چھُے؟" أمۍ ووٚنُس، "بہٕ ہسا چھُس اکھ اللہ تبارک تعالیٰ سٕنٛز ذات تہٕ بیٚیہِ تٔمۍ سُنٛد نبی حضرت محمد صلی اللہ علیہ وسلم مانان، تہٕ بہٕ ہسا چھُس مُسلمان۔" تہٕ دپان، اَمہِ پتہٕ پرٛژھ رنجن شاہن أمِس کینٛہہ سوال، تہٕ تِمن سوالن ہُنٛد جواب بوٗزِتھ گوٚو أمۍ سُنٛد من مطمئن۔ أمِس باسیو، نہ، ییٚمہِ مذہبٕچ پیروی کرٕنۍ چھِ جان۔ لہذا کٔرِتھ کٔر أمۍ أمۍ سٕنٛدِس اَتھس پٮ۪ٹھ بیعت تہٕ بنیو، پوٚرُن کلمہٕ تہٕ بنیو مُسلمان، تہٕ پانس تھووُن پانے ناو صدر الدین۔ یعنی اوٚتام اوس أمِس رنجن شاہ ناو، تہٕ وۄنۍ بنیو یہِ صدر الدین۔ یُس یہِ صدر الدین چھُ، یہِ چھُ بنان کٔشیٖرِ ہُنٛد گۄڈٕنیُک مُسلمان بادشاہ۔ یاد چھُ تھاوُن، کٔشیٖرِ ہُنٛد گۄڈٕنیُک مُسلمان بادشاہ چھُ بنان رنجن شاہ، ییٚمِس زن مُسلمان گٔژھِتھ پتہٕ ناو پیوٚو صدر الدین رحمتہ اللہ علیہ۔ تہٕ صدر الدین چھُ باضٲبطہٕ پٲٹھۍ اسلام پھانپھلاونٕچ پرٛٮ۪تھ کانٛہہ کوٗشِش کران، دپان وعظ و تبلیغ چھِ اَتہِ گژھان، لُکھ چھِ درجن وٲدۍ ساسن منٛز تہٕ لچھن منٛز لوٗکھ اسلام قبوٗل کران، کیازِ کہِ ییٚمہِ ساتہٕ بادشاہن اسلام قبوٗل کوٚر، لُکھ لٔگۍ جوک در جوک مُسلمان بننہِ۔ ییٚتٮ۪تھ چھِ یہِ کتھ تہِ تھاوٕنۍ یاد، رنجن چھِ تَمہِ وقتہٕ کٔشیٖرِ منٛز گۄڈٕنِچ مسجد بناوان، یتھ زن رنجن مسجد تہِ چھِ ونان تہٕ بُدھ مسجد تہِ چھِ ونان، یُس زن رنجن شاہٕے بناوان چھِ۔ اَمہِ پتہٕ چھِ حضرت بلبل شاہ رحمتہ اللہ باضٲبطہٕ پٲٹھۍ اسلامُک تبلیغ کران تہٕ سۭتۍ چھِ آسان تٔمِس ساتھ کٔمۍ سُنٛد؟ صدر الدین رحمتہ اللہ علیہ سُنٛد۔ تہٕ یِتھ پٲٹھۍ چھِ کٔشیٖرِ منٛز اسلامُک پرتو پٮ۪وان تہٕ کٔشیٖرِ منٛز چھِ اسلام پھانپھلان۔ مگر پتہٕ چھِ بیٛاکھ المیہ یِتھ پٲٹھۍ گژھان زِ یُس زن رنجن شاہ چھُ آسان، دپان سُہ ہسا چھِ قریباً 2-2.5 ؤری، زیادٕ سے زیادٕ مٲنۍ تو 3 ؤری چھُ سُہ راج کران، تَمہِ پتہٕ چھُ تٔمِس انتقال گژھان تہٕ سُہ چھُ ییٚمہِ دُنیا نقل کران۔ تہٕ ییٚمہِ ساتہٕ سُہ ییٚمہِ دُنیا نقل کران چھُ، کٔشیٖرِ چھِ بیٚیہِ سۄے حالت گژھان۔ دپان تٔمۍ ہسا اوس کوٚرمُت، یُس زن سہدیوٕنۍ زنان ٲس، ییٚمِس ناو اوس کوٹہٕ رٲنۍ، یُس زن سہدیوس یُس زن سپاہ سالار اوس راون چندر، تٔمۍ سٕنٛزٕے کوٗر ٲس سۄ، تٔمِس سۭتۍ سُہ خانٛدر کران۔ مگر ییٚلہِ سُہ مران چھُ، اَمہِ پتہٕ چھُ کوٹہٕ رٲنی سنبھالان۔ مگر یپٲرۍ چھِ کٲم گژھان، یُس زن سہدیو سُنٛد بوے چھُ آسان، ییٚمِس ناو چھُ آسان اودیان دیو، سُہ چھُ واپس یِوان تہٕ سُہ چھُ پننہِ بٲے کاکنہِ یعنی کوٹہٕ رانہِ سۭتۍ خانٛدر کران تہٕ بنان چھُ بیٚیہِ کٔشیٖرِ ہُنٛد بادشاہ۔ تہٕ گوٚو، اَمیُک مطلب چھُ یہِ زِ مُسلمان مذہبُک یُس زن بادشاہ چھُ آسان رنجن شاہ، سُہ چھُ کینٛژھس کالس روزان، مگر پتہٕ چھِ بیٚیہِ اودیان دیو کٔشیٖرِ ہُنٛد بادشاہ بنان۔ تہٕ اودیان دیو چھُ أکِس جنگ کِس مُہِمس منٛز گژھان، سُہ چھُ تورے مارٕ گژھان، تہٕ مگر یُس زن اودیان دیو چھُ، کٔشیٖرِ ہٕنٛدِ توٲریٖخس منٛز چھُ ٲخری ہندو بادشاہ اودیان دیوٕے ماننہٕ یِوان۔ مگر اَمہِ پتہٕ چھِ گژھان کٲم یِتھ پٲٹھۍ، یُس زن راون چندر سُنٛد نوکر تہٕ کوٹہٕ رانہِ ہٕنٛدِس مٲلۍ سُنٛد یُس زن نوکر چھُ آسان، یُس فوجس منٛز چھُ آسان سپدمُت پوٚتُس شریٖک، ییٚمِس ناو چھُ آسان شمس دیٖن۔ شمس دیٖن چھُ دراصل سوات پٮ۪ٹھ آسان آمُت تہٕ یہِ چھُ آسان أہنٛدِس فوجس منٛز شٲمِل گوٚمُت۔ تہٕ دپان، ییٚمہِ ساتہٕ تٔمِس باسان چھُ زِ حکوٗمت روٗز نہٕ وۄنۍ کِہیٖنۍ، دپان سُہ ہسا چھُ ہٮ۪وان وارٕ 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 فوجس پٮ۪ٹھ چھُ آسان تٔمۍ سُنٛد قبضہٕ جمومُت، سُہ چھُ آسان وۄنۍ سپاہ سالار بنیومُت۔ تہٕ سُہ چھُ کران کٲم، سُہ چھُ باضٲبطہٕ پٲٹھۍ یُس زن یہِ فوجُک یہِ دسترس چھُ، سُہ چھُ پننِس اتھس منٛز نِوان۔ اَمہِ پتہٕ چھُ باسان کوٹہٕ رانہِ پننِس جانس خطرٕ، دپان سُہ ہسا چھُ ژلان اندر کوٗٹ سُمبل۔ اندر کوٗٹ سُمبلس منٛز ییٚمہِ ساتہٕ کوٹہٕ رٲنۍ آسان چھِ چھُپِتھ، تہٕ دپان یُس یہِ شمس دیٖن چھُ، یُس یہِ سوات پٮ۪ٹھ ہسا آمُت چھُ، یہِ چھُ کران اعلان عرفِ عامس منٛز زِ بہٕ ہسا چھُس کٔشیٖرِ ہُنٛد بادشاہ تہٕ مےٚ ہسا چھُ ناو شاہ میٖر۔ یہِ چھُ پانس تھاوان ناو شاہ میٖر۔ اَمہِ پتہٕ چھِ گژھان کٲم، مگر أمِس چھُنہٕ دِل مطمئن یَتھ کتھِ پٮ۪ٹھ کینٛہہ زِ مےٚ مانن نہٕ لُکھ توٚتام کٔشیٖرِ ہٕنٛدۍ پنُن بادشاہ کینٛہہ، یوٚتام نہٕ بہٕ کوٹہٕ رانہِ سۭتۍ خانٛدر کرٕ۔ دپان یہِ چھُ سوزان پرپوزل خانٛدرُک پیغام سوزان کوٹرانہِ، یُس زن اندر کوٗٹس منٛز چھُ آسان، مگر کوٹرٲنۍ چھنہٕ أمِس یہِ قبوٗل کران کینٛہہ۔ کرِ حظ تہِ کِتھ پٲٹھۍ؟ تِکیازِ یہِ چھُ أمۍ سُنٛد گرُک اکھ مُلٲزِم، اکھ نوکر اکھ آسان۔ بہرحال، ییٚمہِ ساتہٕ نہٕ یہِ قبوٗل چھُ کران کِہیٖنۍ، دپان یُس زن شاہ میٖر چھُ، یُس زن یہِ شمس دیٖن، یُس زن پانس شاہ میٖر چھِ ونان، سُہ چھُ کران حملہٕ اندر کوٗٹس پٮ۪ٹھ۔ اندر کوٗٹس پٮ۪ٹھ حملہٕ گژھنہٕ سۭتۍ چھِ اتہِ واریاہ لوٗکھ مران، تہٕ کوٹرٲنۍ چھِ سونٛچان، بے گۄناہ مارن یِم لوٗکھ، لہذا کٔرِتھ چھِ کٲم کرٕنۍ، بہٕ کرٕ أمۍ سُنٛد یہِ پرپوزل ایٚکسیپٹ۔ یہِ چھُ کران أمۍ سُنٛد یہِ پٲغام، یُس زن یہِ خانٛدرُک چھُ آسان، یہِ ایٚکسیپٹ، یہِ چھُ کران یہِ قبوٗل۔ اَمہِ پتہٕ ییٚلہِ یِم اَتہِ پٮ۪ٹھ یِم شہر واتان چھِ، یعنی نوشہرس منٛز چھِ آسان اَمہِ وقتہٕ یِہٕنٛز راجدھٲنی، ییٚلہِ یہِ اوکُن واتان چھِ، دپان أتھۍ دوران چھِ یہِ کران کٲم، پتہٕ شامن بٲگۍ یہِ چھُ پننِس پانس کوٹرٲنۍ چھُرِ ژھٕنان تہٕ ژھٕنان پنُن پان مٲرِتھ۔ تہٕ کٔشیٖرِ ہُنٛد یُس زن بادشاہ چھُ، سُہ چھُ بنان وۄنۍ شاہ میٖر، أمِس چھُ آسان یِہوٚے کانہِ کُل زِ کوٹرٲنۍ چھِ زِندٕ۔ وۄنۍ ییٚلہِ کوٹرٲنی مۄیہِ، لہذا کٔرِتھ چھِ عرفِ عامس منٛز پوٗرٕ پٲٹھۍ اعلان کران زِ بہٕ ہسا بنیوس کٔشیٖرِ ہُنٛد بادشاہ۔ تہٕ شاہ میٖرٕنۍ یُس زن ڈایناسٹی، شاہ میٖرُن یُس زن نسل چھِ، تۄہہِ چھِ پاے، سُہ چھُ پتہٕ ہتہٕ بٔدٮ۪ن ؤرین چلان، یتھ منٛز بوٚڑ بادشاہ زین العابدین بڈشاہ تہِ یِوان چھُ، یُس زن امیُک قریباً شیٚیِم بادشاہ آسان چھُ۔ شاہ میٖری سلسلہٕ چھِ واریاہس کالس پکان۔ بیٚیِس ویڈیو لیکچرس منٛز کرو اتھ پٮ۪ٹھ مزید کتھ، مگر مےٚ باسان أزیُک ویڈیو لیکچر گوٚو زیوٗٹھ۔ تہٕ میون یُس زن گُزٲرِش چھِ تۄہہِ، سُہ چھُ یِہوٚے زِ اگر تۄہہِ ذہنس منٛز کانٛہہ سوال چھُ یا تُہۍ کُنہِ خاص موضوعس پٮ۪ٹھ یژھان چھِو ویڈیو لیکچر بوزُن، تُہۍ ہیٚکِو مےٚ کمنٹ باکسس منٛز لیکھِتھ۔ تہٕ بیٚیہِ اگر کُنہِ جایہِ تۄہہِ باسان آسہِ مےٚ گٔے غلطی، تتھ گژھِ درگُزر کرُن۔ تہٕ کوٗشِش گژھِ یِہوٚے آسٕنۍ زِ أسۍ زانو پنٕنۍ کٔشیٖرِ ہٕنٛز تواریٖخ تہٕ پنٕنۍ کٲشِر زبان پھانپھلاونٕچ کرو پرٛٮ۪تھ اکھ مُمکِن کوٗشِش۔ اَمہِ خٲطرٕ کرُن کیٛاہ چھُ؟ چینل تہِ کٔرۍتو سبسکرایب، بیٚیہِ کٔرۍتو یہِ ویڈیو شیئر تہٕ لایک، یُتھ زن أسۍ تہِ اتھ منٛز کامیاب گژھو اکھ قدم تُلنس منٛز زِ پنٕنۍ زبان، پنٕنۍ کٲشرِ زبٲنۍ ہٕنٛز تواریٖخ، پننہِ کٲشرِ زبٲنۍ ہُنٛد زن لٹریچر ادب چھُ، سُہ واتناوو أکِس نٔیِس بُلندی پٮ۪ٹھ۔ مےٚ دِیِو اجازت أزکِس ویڈیو لیکچرس منٛز۔ بیٛاکھ اکھ ویڈیو لیکچر سپدٕ بہٕ تۄہہِ سۭتۍ جلد بیٚیہِ حٲضِر۔ توٚتام تُہۍ تہِ أسۍ خۄدایَس حوالہٕ۔